بیٚیہِ چھِ ییٚتٮ۪ن یہِ اعلان اَکھ حظ اَسہِ کہِ یُس اَسہِ یہِ رمضان المبارکہٕ کہِ حوالہٕ گۄڈنِکٮ۪ن دَہَن دۄہَن مجالی سُہ تذکرہ تِل قرآن چھِ کَران ییٚتہِ مسجد شریٖفَس اَندَر اور اِنشاء اللہ یُس تہِ چھُ تَمیُک بے فضلی تعالیٰ و بے مَنی ہی اہتمام آمُت کَرنہٕ اور اِنشاء اللہ سورتو لُقمانُک یی قدرِ معنیٰ تہٕ تفسیٖر بیان کَرنہٕ بِإذن اللہ اور وقت آسہِ آسان اِنشاء اللہ پانٛژھ بَجے پَنٛژاہ مِنَٹ پٮ۪ٹھٕ اِفطار کِس اِبتِداہَس تانۍ ییٚمہِ ساتہٕ اِفطار شروٗع گژھِ اِنشاء اللہ اور یِم اَسہِ پنٛنہِ گوٚبرِ چھِ آسان کورِ چھِ آسان ہمشیر چھِ آسان مَستوٗرات چھِ آسان تِہنٛدِ خٲطرٕ تہِ چھُ ماشاء اللہ ایویلیبلٹی آسان اَسہِ ہر کُنہِ جگہٕ ہٕچَن تہٕ تِم تہِ ہیٚکن تَتھ اَندَر اِنشاء اللہ شموٗلیت حٲصِل کٔرِتھ یہِ آسہِ فٔسٹ رمضان ٹُو دَہ رمضان اِنشاء اللہ ییٚتھۍ مسجِد پاکَس اَندَر ییٚتھۍ موقعَس پٮ۪ٹھ اِنشاء اللہ سورتو لُقمانُک تفسیٖر اِنشاء اللہ اللہ تعالیٰ کٔرِن اَسہِ اَتھ اَندَر مُستفیٖد ظٲہِرَن تہِ بٲتمٮ۪ن تہِ حضرت وصلی اللہ علی النبی الکریم وعلى آله وصحبه اجمعين رمضان